السلام علیکم۔ آز بناوو أسۍ چکن موموز۔ یِم چھِ واریاہ مزٕدار گژھان۔ امہِ برونٛہہ تہِ ٲسۍ مےٚ کینٛہہ موموز تۄہہِ سۭتۍ شیئر کٔرمٕتۍ، تِم ٲسۍ ویج موموز۔ تہٕ أزِکۍ موموز بناوو أسۍ تھوڑا سا الگ پٲٹھۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم أزِکۍ موموز پسنٛد تہِ تہٕ تُہۍ بنٲیِو تہِ۔ پٔکِو کرو شروٗع۔ مےٚ نیوٗ یَتھ شیٖشوٗ بانَس منٛز اکھ کَوٕلۍ یہِ مٲدٕ۔ مٲدٕ نیوٗ مےٚ 200 گرام اَلہٕ پَلہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ نوٗنہٕ پیوٗنٛت اوٚڑ تہٕ بیٚیہِ ترٛاوَس بہٕ یہِ سۄکھٕ بول آب۔ سۄکھٕ بول آب تھوڑا سا ترٛٲوِتھ مانٛڈَن بہٕ یِتھ کٔنۍ أسۍ ژۄچَن خٲطرٕ اوٹ چھِ مانٛڈان، یِتھَے کٔنۍ چھُ اَسہِ یہِ تہِ مانٛڈُن تہٕ سۭتۍ سۭتۍ ترٛاوَس آبہٕ قطرٕ تہِ، مگر یِکوَٹَے چھُنہٕ آب ترٛاوُن کینٛہہ، نَتہٕ بَنہِ یہِ آب ہیوٗ۔ تہٕ أسۍ ترٛاوو یَتھ وارٕ وارَے آب تہٕ مانٛڈو۔ وٕچھ حظ، یہِ چھُ وۄنۍ تیار۔ تہٕ أسۍ تھاوو بیٚیہِ یَتھ بانَس منٛز تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ یہِ دٔج۔ تہٕ أسۍ تھاوو یہِ أڑِس گنٹَس یِتھَے کٔنۍ۔ تہٕ ییٖتِس کالَس کَرو أسۍ فِلِنٛگ تیار۔ مےٚ نیوٗ یہِ کۄکَر سیٖنہٕ 200 گرام یَتھ چاپِنٛگ بوڈَس پٮ۪ٹھ تہٕ ییٚمہِ شرٛاکہِ سۭتۍ کَرٕ بہٕ یَتھ نیُک نیُک۔ بہٕ ہٮ۪کہٕ ییٚتٮ۪ن یَتھ تَختہٕ مۄنٛڈرِ پٮ۪ٹھ تہِ نیُک نیُک کٔرِتھ، تہٕ مگر بہٕ کَرٕ چاپِنٛگ بوڈَس پٮ۪ٹھ، تِکیٛازِ یہِ چھُ واریاہ کَم۔ تہٕ نیُک نیُک کٔرِتھ کیٛاہ کَرٕ بہٕ؟ بہٕ زالہٕ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ کڑٲے، کڑایہِ منٛز ترٛاوٕ بہٕ اکھ چمچہٕ یہِ رِفاین تیٖل، گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یہِ نیُک نیُک کٔرِتھ کۄکُر سیٖنہٕ اوٗرۍ۔ یہِ کَرہون أسۍ ہلکہٕ فرٛاے، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، وٕچھ حظ، یہِ گوٚو وۄنۍ یَلہٕ۔ تہٕ گملَس منٛز چھِ مےٚ تھٲومٕتۍ یِم گنٛڈٕ زٕ ترٛےٚ رُوِتھ برٛونٛہٕے، تہٕ اَتھ چھُ یہِ پٕژٕ گنٛڈٕ کھوٚتمُت، تہٕ یہِ پٕژٕ گنٛڈٕ کَرٕ بہٕ یَتھ منٛز استعمال۔ وٕچھِو حظ، یہِ چھَلَن بہٕ اَصٕل پٲٹھۍ، یہِ کَرَن بہٕ صاف، ترٛاوَن بہٕ یَتھ چاپِنٛگ بوڈَس پٮ۪ٹھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پٔترِ کینٛہہ، تہٕ یہِ دَگَن بہٕ، یہِ کَرَن بہٕ نیُک نیُک، تہٕ ترٛاوٕ بہٕ ییٚتھۍ کۄکرَس سۭتۍ یہِ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ رُہُن تہٕ أدرَکھ پیسٹ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس یِم مرژٕوانٛگن بیول تھوڑا سا، بیٚیہِ ترٛاوہوس یہِ مرژٕ پاوڈر تھوڑا سا پٮ۪ٹھٕ، تہٕ بیٚیہِ ترٛاوَس بہٕ یہِ کۄکَر مسالہٕ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس نوٗنہٕ پیوٗنٛت اوٚڑ۔ تہٕ یِم سٲری مسالہٕ ترٛٲوِتھ رَلاوہون یہِ اَصٕل پٲٹھۍ۔ أسۍ ہٮ۪کو ییٚتٮ۪ن کینٛہہ ساس تہِ ترٛٲوِتھ یَتھ، مگر بہٕ چھُس نہٕ ساس ییٚتٮ۪ن استعمال کران کینٛہہ، بہٕ چھُس بَناوان یہِ پٕلین۔ بہٕ تھاوٕ یہِ بانَس منٛز الگ کُن کٔڑِتھ، یَپٲرۍ چھُ سون اوٹ تہِ تیار اوٚڑ گنٹہٕ گٔژھِتھ۔ وٕچھ حظ، تہٕ یَتھ دِمہٕ بہٕ بیٚیہِ مانٛڈ۔ تہٕ یِتھ کٔنۍ بَناوَس بہٕ رول ہیوٗ، یہِ ژَٹَن بہٕ منٛزٕ باگ تہٕ بَناوَس لۄکٕٹۍ لۄکٕٹۍ رول، ہِوی رول چھِ یَتھ بَناوٕنۍ۔ وٕچھِو حظ، پٮ۪ٹھٕ چھَکَس بہٕ وۄنۍ ٲٹۍ پھٮ۪کھ تہِ ہوٚچھ۔ تہٕ وۄنۍ اَنہٕ بہٕ شرٛاکھ تہٕ یَتھ کَرٕ بہٕ لۄکٕٹۍ لۄکٕٹۍ ہِوی پیٖس۔ وٕچھ حظ، لۄکٕٹۍ لۄکٕٹۍ چھِ یَتھ کَرٕنۍ، تِکیٛازِ اَسہِ چھِ لۄکچہِ لۄکچہِ ژۄچہِ بَناونہِ، گول گول ژۄچہِ، تہٕ تٔتھۍ بَناوو أسۍ پَتہٕ موموز۔ وٕچھِو حظ، اوٹ مَتھوس بیٚیہِ، تِم تھاوٕ بہٕ الگ کُن بانَس منٛز۔ اَکھ تُلَن بہٕ تہٕ یَتھ بَناوٕ بہٕ پیڑٕ۔ لۄکُٹ پیڑٕ بَنٲیِتھ چھِ مےٚ بَناوٕنۍ یَتھ ژوٚٹ، لۄکٕٹ ژوٚٹ۔ یۄس یہِ لۄکٕٹ ژوٚٹ بَناوو أسۍ، یہِ گژھِ آسٕنۍ واریاہ زٲوِج، تِکیٛازِ ییٖژاہ یہِ زٲوِج آسہِ، تیٖتیٛاہ بَنَن سٲنۍ موموز اَصٕل۔ وٕچھِو حظ، چھِ تِژھٕے یِتھ أسۍ ژوٚٹ چھِ بَناوان، مگر لۄکٕٹ پَہَم، تِکیٛازِ پیڑٕ بَنٲے اَسہِ لۄکٕٹ پَہَم۔ یہِ تیار گٔژھِتھ ترٛاوٕ بہٕ منٛزٕ باگ یَتھ یِم زٕ چمچہٕ یِم کۄکَر یُس اَسہِ تیار کوٚر۔ اَمہِ پَتہٕ چھُ اَسہِ مین کٲم یہِ فولڈ کَرُن۔ مےٚ چھُنہٕ زیادٕ فولڈ تَگان کَرُن کینٛہہ، مگر أسۍ کَرو فولڈ پنٛنہِ حِساب، تِکیٛازِ یہِ چھُ اَسہِ پانسٕے کھیوٚن۔ تہٕ اگر نہٕ زیادٕ ڈِزاین تہِ بَنہِ کینٛہہ، تہٕ مگر موموز بَنَن اَسہِ اَصٕل۔ وٕچھِو حظ، یہِ چھُس بہٕ یِتھ کٔنۍ پٮ۪ٹھٕ فولڈ کَران، اَکھ سایڈ پانَس کُن، بیٛاکھ سایڈ اَندَر کُن، تہٕ یہِ بَنہِ یِہوٚے چندا ہیوٗ پٮ۪ٹھٕ۔ وٕچھِو حظ، یہِ گوٚو بنٛد تہٕ یِتھ کٔنۍ کَرو وۄنۍ اَتھ، دِمہوس وارٕ ہیوٗ۔ وٕچھ حظ، گوٚو سون مومو اَکھ تیار۔ پٮ۪ٹھٕ دِمہوس یِتھ کٔنۍ اوٚنٛگجہِ سۭتۍ۔ آہا، ماشاء اللہ۔ تہٕ تھاوہون أسۍ یہِ پلیٹَس منٛز۔ تہٕ یِتھَے کٔنۍ بَناوو أسۍ وۄنۍ بیٛاکھ۔ یَتھ کَرو أسۍ بدل پٲٹھۍ وۄنۍ فولڈ۔ تہٕ یہِ چھُنہٕ سُہ پروفیشنل فولڈ کینٛہہ، یِم پروفیشنل موموز چھِ بَناوان۔ تہٕ یہِ چھِ اَسہِ گَری بَناوُن، تَوَے چھُس بہٕ یہِ پنٛنہِ حِساب یَتھ فولڈ کَران۔ اگر تُہۍ ایٚکٕسپٲرٹ چھِو، تُہۍ ہیٚکِو پنٛنہِ حِساب فولڈ کٔرِتھ۔ وٕچھِو حظ، ماشاء اللہ، سہل فولڈ کوٚر اَسہِ یہِ۔ تہٕ تھوٚو یہِ تہِ پلیٹَس منٛز۔ بیٛاکھ ترٛیٚیِم اَکھ فولڈ ہاوو بہٕ تۄہہِ۔ یَتھ تہِ کوٚر یہِ نٮ۪صٕف، پَتہٕ کوٚر یِتھ کٔنۍ فولڈ پَتھ کُن تہٕ پٮ۪ٹھٕ ووٚٹ یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ گۄڈٕنیُک وَٹیو۔ وٕچھِو حظ، گوٚو یہِ بیٛاکھ تہِ اَسہِ تیار۔ یِتھَے کٔنۍ چھُ اَسہِ وۄنۍ یہِ ژوٗرِم۔ یَتھ تہِ کَرو أسۍ یِتھَے کٔنۍ نٮ۪صٕف فولڈ، پَتہٕ پھِرہون پَتھ کُن۔ وٕچھِو حظ، یِتھ کٔنۍ أسۍ رُمال چھِ فولڈ کَران، تہٕ یِتھَے کٔنۍ کَرو أسۍ وۄنۍ بیٛاکھ فولڈ تہِ۔ گوٚو یہِ تہِ اَسہِ تیار تہٕ سٲنۍ سٲری موموز گٔے تیار۔ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ رایِس کُکرُک بانہٕ تہٕ اَتھ منٛز چھُ مےٚ نیوٗمُت آبہٕ لیٖٹر اَکھ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ سٹینڈ۔ تہٕ یُس یہِ رایِس کُکرُک یہِ پٮ۪ٹھٕ یہِ چھٲنۍ چھِ سٹیٖمر، بہٕ کَرٕ یِہوٚے استعمال تہٕ یَتھ مَتھٕ بہٕ پٮ۪ٹھٕ گۄڈٕنٮ۪تھ تیٖل۔ تہٕ یہِ تھوٚو مےٚ أتھۍ رایِس کُکرَس پٮ۪ٹھ۔ تیٖل چھُ مَتھُن ضروٗری، نَتہٕ گژھن موموز اَتھ لٲرِتھ۔ تہٕ اَکہِ اَکہِ ترٛاووس یہِ موموز اَتھ پٮ۪ٹھٕ کَنۍ۔ وٕچھ حظ، تھاووس سجٲوِتھ۔ وٕچھ حظ، واریاہ سہل طریٖقہٕ چھُس بہٕ ہاوان۔ مومو سٹینڈ تہِ چھُ یِوان بازرٕ، مگر مےٚ کوٚر نہٕ سُہ استعمال کینٛہہ۔ بہٕ تھٲو یَتھ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ 10 مِنٹَن دِمو أسۍ یِمَن سٹیٖم۔ 10 مِنَٹ گٔژھِتھ چھِ سٲنۍ موموز وۄنۍ گرما گرم تیار۔ وٕچھِو حظ، یِم چھِنہٕ تَلہٕ لاریمٕتۍ تہِ کِہیٖنۍ، تِکیٛازِ اَتھ مَتھیو اَسہِ تَلہٕ تیٖل۔ وٕچھ حظ، یِم چھِ وۄتھان وۄنۍ پانَے۔ تہٕ موموز کَڑہوکھ أسۍ وۄنۍ پلیٹَس منٛز تہٕ کھٮ۪مہوکھ ژیٚٹنہِ سۭتۍ یا ٹومیٹو کیچپَس سۭتۍ۔ تہٕ ییٚتٮ۪ن ہٮ۪کو أسۍ یِم فرٛاے تہِ کٔرِتھ یا کینٛہہ سبزیَن سۭتۍ تہِ أسۍ رٔنِتھ۔ تہٕ مےٚ اوٚن کڑایہِ منٛز تیٖل تہٕ تیٖل گرم گٔژھِتھ ترٛٲے مےٚ یِم موموز أتھۍ منٛز۔ یہِ چھُ مےٚ ییٚتٮ۪ن رِفاینڈ تیٖل استعمال کوٚرمُت۔ تہٕ یِم تَلہوکھ أسۍ۔ تٔلِتھ تہِ چھِ یِم واریاہ مَزٕدار گژھان۔ تُہۍ بَنٲیزیو، تُہۍ تٔلۍزیو، پَتہٕ وٕچھزیو تُہۍ مَزٕ کیُتھ گژھِ اَتھ۔ یا أسۍ چھِ کیپسِکَم یَتھ ترٛاوان یا کینٛہہ ساسَس سۭتۍ چھِ أسۍ یِم تیار کَران، یا أسۍ چھِ یِم بٕزِتھ تہِ کھٮ۪وان۔ تو ییٚتٮ۪ن ہاوو بہٕ تۄہہِ یِم تٔلِتھ۔ تہٕ یِم کَڑہوکھ أسۍ نٮ۪بَر، یِم چھِ برٛاوُن بَناوٕنۍ، لایِٹ برٛاوُن۔ تہٕ ییٚتٮ۪ن کَڑہوکھ أسۍ یَتھ پلیٹَس منٛز۔ أڑۍ تھٲے مےٚ نیٖلی سٹیٖم دِتھٕے تہٕ أڑۍ تٔلۍ مےٚ۔ تہٕ دۄنوَے طریٖقو ہٮ۪کو أسۍ کھٮ۪تھ، یِتھ کٔنۍ تۄہہِ مرضی گژھِوٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ چِکن موموز پسنٛد آمٕتۍ۔ تہٕ انشاءاللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔